مگر بہٕ چھَس یژھان تُہۍ کٔرِو فٲصلہٕ زِ تُہۍ کَتھ پننِس حصس چھِو خۄش تھاوُن یژھان۔ کیٛاہ تُہۍ چھِوا پننِس اندروٗنی انسانس خۄش تھاوُن یژھان؟ کیٛاہ تُہۍ چھِوا یژھان زِ تُہۍ گوٚژھ اندروٗنی سکوٗن تہٕ لطف میلُن تہٕ مطمئن تہِ روٗزِو؟ کیٛاہ تُہۍ چھِوا پننِس روحس منٛز پوٗرٕ سپدُن یژھان؟ بایبلس منٛز چھِ تتھ روحس منٛز ویژھُن گژھُن یژھان۔ کیٛاہ تُہۍ چھِو پننہِ روحس منٛز مُرُد سپدُن یژھان؟ یا تُہۍ چھِو یژھان زِ پرٛٮ۪تھ وقتہٕ گژھِ تُہنٛز جسمس خٲہِش پوٗرٕ سپدٕنۍ؟ أسۍ ہٮ۪کو پنُن جسم تھٲوِتھ آرام دہ، ییٚلہِ سٲنۍ روح گژھن دُکھی تہٕ کھۄکھٕرۍ، یا أسۍ ہٮ۪کو تھٔکِتھ پنُن روح آرامس منٛز، یہِ زٲنِتھ زِ أسۍ چھِ خۄدایہِ سٕنٛز خٲہِش پوٗرٕ کران۔ بہٕ چھَس زانان زِ یُس وعدٕ مےٚ نِش چھُ، سُہ چھُ خۄدایہِ سُنٛد وعدٕ یوٚت یِنہٕ والٮ۪ن لوٗکن باپتھ، تِمن باپتھ تہِ ٹی وی دٔسۍ وٕچھان چھِ۔ تُہۍ چاہے زانٛہہ ٲسِو نہٕ یَتھ موضوعس تام وٲتمٕتۍ، یا تُہۍ چھِو وٲتمٕتۍ تہٕ تُہۍ چھِو ہنا بیٚیہِ زاننٕچ کوٗشِش کران۔ مےٚ چھُ یقیٖن، أزِچ تعلیٖم چھِ تُہنٛدِ باپتھ۔ بہٕ چھَس یژھان تُہۍ نِیِو زانکٲری تہٕ کیٛاہ مےٚ چھا پٔزۍ پٲٹھۍ سکوٗن؟ کیٛاہ بہٕ چھُسا خۄش؟ کیٛاہ تُہۍ چھِو مطمئن؟ کیٛاہ مےٚ چھا تسلا؟ تہٕ یوٚدوَے بہٕ چھُس نہٕ تہٕ میانہِ زندگی منٛز کیٛاہ چھُ پٔزۍ پٲٹھۍ غلط؟ کیٛاہ چھُ نفر غلط یا کانٛہہ بیٛاکھ چھا غلط؟ کیٛاہ بیٛاکھ چھا غلط؟ کیٛاہ اَمیُک وجہ چھا مےٚ چھُ ییٚمۍ سُنٛد، ہُمۍ سُنٛد کُنہِ چیٖزُک ضروٗرت؟ اکھ چیٖز چھُ، ییٚمِچ پٔتمیو 35 ؤرِیو پٮ۪ٹھ مےٚ نِش کٔمی چھِ، سُہ گوٚو وقت، کیٛازِکہِ بہٕ چھَس سٮ۪ٹھاہ محنت کران۔ وۄنۍ چھِ میانہِ زندگی گۄڈٕنِکہِ کھۄتہٕ زیادٕ ٹھیٖک ٹھاک، تہٕ مےٚ چھِ کینٛہہ کامہِ بنٛد کَرِمَژٕ، تہٕ مےٚ چھُ پنُن پان تَتھ حوالہٕ کوٚرمُت، ییٚمیُک مےٚ یقیٖن چھُ زِ مےٚ چھُ بُلاوٕ۔ اَوٕ کِنۍ چھُ وۄنۍ مےٚ نِش سٮ۪ٹھاہ وقت آسان برٛونٛہمہِ مُقابلہٕ، مگر مےٚ زون زِ بہٕ چھَس تَتھ معاملَس منٛز تھوڑا خۄد غرض، کیٛازِکہِ گۄڈٕ اوس نہٕ مےٚ زیادٕ وقت میلان۔ بہٕ چھَس وۄنۍ وَنان، میون وقت مہ کٔرِو برباد۔ مےٚ چھُ 35 ؤرِین تام تھوڑا وقت میلنُک انتظار کوٚرمُت، تہٕ بہٕ یہِ یژھٕ تہِ کرٕ پننِس وقتس سۭتۍ۔ تُہۍ چھِو بے شک یہِ زانان زِ خۄداے چھُنہٕ برداشت کرن وول، اَوٕ کِنۍ چھُ وۄنۍ میٲنۍ سارنٕے کامٮ۪ن تہٕ میٲنِس وقتس پٮ۪ٹھ قوبوٗ۔ پٔزۍ پٲٹھۍ، پٔتمہِ ہفتہٕ ٲسٕس بہٕ اَکہِ دۄہ خۄدایَس دُعا منٛگان، یا خۄداے، مہربٲنی کٔرِتھ کر مےٚ استعمال۔ خۄدایا، آز اَن میٲنۍ وَتہِ منٛز کانٛہہ، ییٚمِس بہٕ مدد ہٮ۪کہٕ کٔرِتھ۔ خۄدایا، مےٚ کر استعمال، یوٚدوَے ژٕ کرکھ نہٕ مےٚ استعمال، بہٕ ہٮ۪کہٕ نہٕ خۄش روٗزِتھ۔ خۄدایا شُکریہ، مےٚ اوس اکھ منصوٗبہٕ، مےٚ چھِ خٔریٖدٲری کرٕنۍ۔ پٔزۍ پٲٹھۍ اوس سُہ منصوٗبہٕ، مےٚ چھِ خٔریٖدٲری کرٕنۍ۔ بہٕ ژایَس گۄڈٕنِکِس دُکانَس اندر، ڈیالنگ۔ او، ژٕ چھَکھ ہسپتالَس منٛز؟ او، تہٕ چون خانٛدار ہیٚکہِ نہٕ یِتھ تہٕ ژےٚ نِتھ، کیٛازِکہِ تَس چھُ دفتر گژھُن تہٕ ژٕ چھَکھ ییٖژاہ لَٹہِ ہسپتالَس منٛز دٲخٕل گٔمٕژ زِ تَسٕنٛز سٲری چھُٹی مۄکلے۔ او، او، ژٕ کِتھ کٔنۍ گژھکھ گرٕ وۄنۍ؟ بہٕ چھَس پوٚز وَنان۔ بہٕ ٲسٕس نہٕ یَژھان خٔریٖدٲری بنٛد کَرٕنۍ، مگر بہٕ چھَس کھۄر چھلنَس منٛز گٔنٛڈِتھ۔ پٔزۍ پٲٹھۍ چھَس گٔنٛڈِتھ کھۄر چھلنہٕ باپتھ۔ پٔزۍ پٲٹھۍ چھَس بہٕ کھۄر چھلنہٕ باپتھ وعدس پابنٛد۔ پوٚز چھُ یہِ زِ بہٕ چھَسو تۄہہِ کرنہٕ باپتھ جنگ کہِ پٲٹھۍ کرنہٕ خٲطرٕ چُنوتی دِوان۔ تہٕ بہٕ چھَس یژھان اکھ ڈایری بنٲوِو تہٕ وٕچھِو تُہۍ کۭتیاہ جان طریٖقہٕ ہیٚکِو کھۄر چھلنہٕ باپتھ ژھٲنٛڈِتھ ہمیشہٕ۔ جان گوٚو تُہۍ کٔرِو زورٕ زورٕ ژَرِ پوٚپ ہمیشہٕ، کیٛازِکہِ بہٕ ہاوو تۄہہِ خانٛدر کِتھ کٔنۍ چھُ کٲم کران۔ پٔتمہِ ہفتہٕ روٗزٕس بہٕ اَکہِ دۄہہِ دۄہس کٲم کران، مگر ڈیو نٮ۪بر نیٖرِتھ گولف گِنٛدان۔ یہِ چھُ سپدان روزان۔ تہٕ ییٚلہِ بہٕ گرٕ وٲژٕس، مےٚ کھیوٚو بتہٕ، تٔمۍ اوس نہٕ وُنہِ بتہٕ کھیوٚمُت، اَوٕ کِنۍ ٲسٕس بہٕ یژھان زِ سُہ یی ہے تہٕ مےٚ سۭتۍ وٕچھِ ہے فِلم، تہٕ تَس اوس شرٛان کَرُن۔ تٔمۍ ووٚن، "گۄڈٕ شیرٕ بہٕ پانَس بَتہٕ تہٕ تَمہِ پَتہٕ کھٮ۪مہٕ۔" میون مطلب اوس زِ یِتھ پٲٹھۍ کٲم کَرٕنۍ، یعنی بہٕ چھَس پانَس بَتہٕ کھٮ۪وان تہٕ سُہ چھُ پانَس بَتہٕ شیران، خاص کر ییٚلہِ نہٕ أسۍ أکہِ وقتہٕ گَرِ چھِ آسان۔ تہٕ اَوٕ کِنۍ سَپُد مےٚ محسوٗس زِ بہٕ شیرٕ تٔمِس خٲطرٕ بَتہٕ۔ تہٕ مےٚ شوٗر تَس بَتہٕ۔ ییٚلہِ سُہ یہِ وۄمید سۭتۍ آو زِ تَس چھُ کَرُن، تٔمۍ ووٚن، "او جویِس، ژٕ کۭژاہ جان چھَکھ۔" مےٚ اوس تَس باپَتھ سورُے شوٗرمُت تہٕ سُہ اوس صرف بِہُن تہٕ کھیوٚن اوس تَتھ۔ مےٚ چھَنہٕ تَسٕنٛدۍ کھۄر۔ مےٚ چھوٚل تسُنٛد کلہٕ۔ مےٚ چھلنوو سُہ پوٗرٕ پٲٹھۍ، اصل پٲٹھۍ چھلنوو سُہ مےٚ اصل پٲٹھۍ۔ تہٕ مےٚ کوٚر یہِ بڑٕ خۄش۔ وٕچھِو، یہِ چھَنہٕ غروٗر بٔرِتھ ترٛۄکھ سان ونان، مگر یہِ چھُ خۄش کران، ٹھیٖک؟ سپدِ ہے نہٕ تَمہِ رٲژ تیُتھ جان محسوٗس، یوٚت مےٚ وَنو، بہٕ کرٕ نہٕ یہِ۔ یہِ روٗد دۄیہِ دۄہَس گولف گِنٛدان تہٕ بہٕ روٗدٕس پوٗرٕ دۄہَس کٲم کران، پانَے شیرُن بَتہٕ۔ بہٕ چھَس زانان، تۄہہِ منٛز چھُنہٕ کٲنٛسہِ ہُنٛد تہِ رۄخ زانٛہہ یُتھ آسان۔ بہٕ زانان چھَس، تُہُنٛد رۄخ ہیٚکہِ یُتھ ٲسِتھ، تہٕ واریاہ لَٹہِ چھُ میون رۄخ وُنہِ یُتھ آسان۔ مگر بہٕ چھَس زانان، تۄہہِ چھُو نہٕ آسان۔ تُہۍ چھِو نہٕ زانٛہہ تہِ کران۔ وۄنۍ صُبحٕکہِ وقتہٕ چھَس بہٕ کافی چٮ۪وان تہٕ تَس سۭتۍ چھَس بہٕ کٕنکٕکۍ لگ بگ ییٖتی بٔڑۍ ترٛوش بِسکِٹ کھٮ۪وان۔ بہٕ چھَس تِمَن پٮ۪ٹھ ہمیشہٕ آلمنڈ بٹر لگاوان تہٕ بیٚیہِ چھَس تَتھ پٮ۪ٹھ تھوڑا ماچھ ترٛاوان۔ تہٕ یہِ چھَس بہٕ دُعایہِ وِزِ کران، اَوٕ کِنۍ چھَس بہٕ صُبحَس ؤتھِتھ پانَس باپتھ کافی بناوان۔ ڈیو آو دوٚیمہِ دۄہ صُبحَس نٮ۪بر۔ سُہ آو ذرا جلدی نٮ۪بر۔ مےٚ ووٚن تَس، "ژٕ کَرکھا میٛانہِ باپتھ بِسکِٹ تیار؟" تٔمۍ ووٚن، "آ۔" بس اَمی باپتھ۔ وۄنۍ توٚروٕ فِکرِ، اَسہِ پَزِ ہمیشہِ دوٚیمٮ۪ن سۭتۍ کٲم کَرُن۔ أسۍ چھِ یَژھان تہِ گژھِ اَسہِ باپتھ کَرٕنۍ۔ تُہۍ ہیٚکِو پننہِ گَرٕکۍ حالات بدلٲوِتھ، یوٚدوَے تُہۍ گۄڈٕ کینٛہہ قدم تُلِو۔ مےٚ ووٚن، تُہۍ ہیٚکِو پنٕنۍ گَرٕکۍ حالات بدلٲوِتھ۔ مےٚ ووٚنمو، تُہۍ ہیٚکِو پنٕنۍ گَرٕکۍ حالات بدلٲوِتھ۔ تہٕ ٹی وی کٮ۪ن سارنٕے ناظریٖنَن سۭتۍ تہِ چھَس کَتھ کران، یِم سوٗنٛچِو، بہٕ ہٮ۪کو نہٕ تۄہہِ وٕچھِتھ، تہٕ پنٕنۍ ٹی وی یَس منٛز کٔرِو بنٛد، کیٛازِکہِ بہٕ چھَس تِہُنٛد کینٛہہ کران، ییٚمِچ تۄہہِ ضروٗرت چھِ۔ بہٕ چھَس زانان، یہِ بوٗزِتھ کیٛاہ ؤنِو تُہۍ؟ کیٛاہ ژٕ چھَکھ پٔزۍ پٲٹھۍ سونٛچان، بہٕ کَرٕ یہِ، تَس کَرِ یہِ مےٚ سۭتۍ خراب ورتاو تہٕ بہٕ کَرٕ تَس سۭتۍ یہِ؟ تیٚلہِ وَنہٕ بہٕ صرف یی، ٹھیٖک چھُ، تیٚلہِ مہ گٔژھِو دُکھی۔ بہٕ چھَس نہٕ زانان تُہۍ کیٛاہ وَنہِ۔ مےٚ چھُ پرٛٮ۪تھ کٲم طریٖقہٕ آزمومُت، مگر بہٕ وَنو، یہِ چھُس یِہوٚے طریٖقہٕ کٲم کران۔ اَسہِ کیٛاہ فٲیدٕ چھُ واتان پرٛٮ۪تھ ہفتہٕ یوٚت یِتھ، ییٚتہِ پننہِ آرام کُرسی پٮ۪ٹھ بِہِتھ سۭتۍ، یوٚدوَے أسۍ چرچہِ پٮ۪ٹھ نیٖرِتھ گرٕ گژھان گژھان پوٗرٕ وتہِ گرِکٮ۪ن سۭتۍ لڑٲے ژوٚل؟ تَمہِ پتہٕ چھِ گرٕ گٔژھِتھ پانس پٮ۪ٹھ اَوٕ کِنۍ رحم کھٮ۪وان، کیٛازِکہِ سٲری چھِنہٕ تہِ کران یہِ أسۍ یژھان چھِ۔ ٹھیٖک چھُ، وۄنۍ یوحنا 13 کُن گژھو بہٕ، یِم جان طریٖقہٕ پیش۔ فصح کہِ بڑِ دۄہ ییٚلہِ عیسیٰ ہن زون زِ میٲنۍ سۄ گٔر آیہِ زِ دُنیا ترٲوِتھ گژھُن چھُ مٲلِس نِش، تہٕ پننٮ۪ن لوٗکن سۭتۍ یِم دُنیاہس منٛز ٲسۍ، تِمن سۭتۍ اوس تیُتھ لول بران، یُتھ ٲخرس تام تٔمۍ لول پوشنوو سُہ برنہٕ خٲطرٕ۔ سُہ اوس تِمن ہیٚچھناون وول زِ کھۄر کِتھ کٔنۍ چھلان۔ یہِ ساروی کھۄتہٕ جان کٲم یہِ بہٕ تُہنٛدِ باپتھ ہٮ۪کو کٔرِتھ، تہٕ ییٚلہِ شیطان یہودا سٕنٛدِس منس منٛز ترٛوو زِ سُہ رٹناوُن، تہٕ کھٮ۪نہٕ وِزِ عیسیٰ ہن یہِ زٲنِتھ زِ خۄدایَن چھُ سورُے میٲنِس اَتھس منٛز دیُتمُت، تہٕ بہٕ چھُس خۄدایَس نِش آمُت، تہٕ خۄدایَس نِش چھُم گژھُن، تہٕ کھٮ۪نہٕ پٮ۪ٹھ ؤتھِتھ کٔڑِن پنٕنۍ پلو، تہٕ خدمت گار سُنٛد انگوچہٕ گوٚنڈُن کمرس۔ کمرس منٛز روٗدۍ سٲری حٲران، یہِ کیٛاہ چھُ کران؟ تہٕ تَمہِ ساتہٕ بانس منٛز آب بٔرِتھ لوٚگ مُریٖدن ہٕنٛدۍ کھۄر چھلنہِ۔ یُس انگوچ کمرس اوسُن گوٚنڈمُت، تَمہِ سۭتۍ لوٚگ کھۄر ہۄکھناونہِ۔ ییٚلہِ شمعون پطرسس نِش آو، تیٚلہِ ووٚن تٔمۍ، یا خۄداے، ژٕ کیٛاہ چھُکھ یہِ کران؟ بہٕ ہٮ۪کَے سمجھِتھ، تٔمۍ کیٛازِ کوٚر یُتھ محسوٗس۔ میٛانہِ خیال اوس سُہ پطرس نہِ طرفہٕ اکھ جان رۄخ، کیٛازِکہِ عیسیٰ ہن ووٚن، ژٕ چھُکھ نہٕ وٕنکٮ۪س سمجھان یہِ بہٕ کران چھُس، مگر ژٕ سمجھکھ پتہٕ۔ پطرسن ووٚننس، ژٕ ہٮ۪ککھ نہٕ میٲنۍ کھۄر زانٛہہ تہِ چھٔلِتھ۔ وٕچھِو، تۄہہِ چھُنہٕ صرف کھۄر چھلنُے یوت ہیٚچھُن، تۄہہِ چھُ اقرار کرُن ہیٚچھُن۔ بہٕ چھَس تۄہہِ سارنٕے وٕچھان، یِم ییٚتٮ۪تھ ہیٚرِ کَنۍ چھِ، زانان تُہۍ چھِو ہُتٮ۪تھ ہیٚرِ کَنۍ، بہٕ چھَس تُہنٛدِ باپتھ تہِ پرٛچار کران۔ تہٕ پطرسن ووٚننس، ژٕ ہٮ۪ککھ نہٕ زانٛہہ میٲنۍ کھۄر چھٔلِتھ۔ عیسیٰ ہن ووٚننس، یوٚدُے بہٕ چھلے نہٕ چٲنۍ کھۄر، تیٚلہِ چھُنہٕ ژےٚ منٛز تہٕ مےٚ منٛز کِہیٖنۍ کُنُے۔ میٲنۍ کتھ تھٲیِو یاد، میانہِ زندگی منٛز ٲسۍ سٮ۪ٹھاہ یک طرفہٕ رشتہٕ، ییٚتٮ۪تھ میون استعمال سپدیو، تِم روٗدۍ مےٚ نِش نِوان بدلس منٛز کینٛہہ دِنہٕ ورٲے۔ لگ بگ 5 ؤری برونٛہہ بہٕ تھٔچِس امہِ سۭتۍ، تہٕ مےٚ سوٗنٛچ، یا تہٕ بناوکھ بہٕ پٔزۍ دوست یا روز دوستو ورٲے۔ بہٕ روزٕ نہٕ صرف نِنہٕ والٮ۪ن سۭتۍ یوت، بہٕ روزٕ نہٕ استعمال کرن والٮ۪ن سۭتۍ۔ بہٕ گُزارٕ تِمن سۭتۍ یوٗتاہ وقت زِ تِمن کرٕ مدد تہٕ تِہنٛدِ باپتھ بنہٕ مثال، مگر سون رشتہٕ آسہِ نہٕ پوٚز اگر نہٕ تِم کِہیٖنۍ تہِ کران، اَوٕ کِنۍ چھُنہٕ محبتس کانٛہہ اصوٗل، کانٛہہ کتھ، کانٛہہ وعدٕ یتھ پٮ۪ٹھ آمیٖن ؤنِتھ پتہٕ گرٕ گٔژھِتھ چھُنہٕ کِہیٖنۍ تہِ کرُن۔ دوستو، یوٚدوَے أسۍ کانٛہہ کتھ سمجھِنۍ ضروٗرت چھِ، تہٕ سۄ گٔے یہِ کتھ، تہٕ تُہۍ گٔژھِو ناسمجھ چھِو نہٕ تُہۍ۔ اَسہِ چھُ یہِ سمجھُن ضروٗری، اَسہِ چھُنہٕ صرف آمیٖن ونُن۔ سسٹر جویس، کٔرِو آز جان شیٚچھِ ہُنٛد پرچار۔ نہ، اَسہِ چھُ اَتھ پٮ۪ٹھ عمل کرُن۔ تۄہہِ چھُ ییٚتہِ پٮ۪ٹھ نٮ۪بر نیٖرِتھ یہِ ونُن شروٗع کرُن، یا خۄداے، مےٚ گژھِ مدد، مےٚ ہیٚچھناو محبتس مُتعلق۔ یۄس تہِ کِتاب تۄہہِ میلوٕ، سۄ پٔرِو۔ بایبلس منٛز محبت، دوٚیمٮ۪ن ہٕنٛز مدد کرنس مُتعلق یِم وعدٕ تۄہہِ میلنو، تِم پاننٲوِو تہٕ أکِس کِتابہِ منٛز لیکھِو۔ یہِ کرنہٕ باپتھ مہ کٔرِو کمپیوٹر استعمال، تِم لیکھِو پننیو اتھو سۭتۍ، یوٚدوَے تُہۍ بِہِتھ چھِو لیکھان تہٕ جان پٲٹھۍ چھِو سمجھان۔ تہٕ سُہ پتہٕ کٔرِو مُطالعہٕ، مُطالعہٕ کٔرِو، مُطالعہٕ کٔرِو، مُطالعہٕ کٔرِو، مُطالعہٕ کٔرِو، لگاتار روٗزِو۔ بہٕ چھَس وُنہِ تہِ محبتٕکۍ چالہِ ہُنٛد مُطالعہٕ کران، لگ بگ 15 ؤرِیو پٮ۪ٹھ کران۔ بہٕ ہٮ۪کو تۄہہِ اکھ کتھ ؤنِتھ، مےٚ چھَنہٕ وۄنۍ شیطانس سۭتۍ تِژھ پریشٲنی سپدان، کیازکہِ بہٕ چھَس محبتُک مُطالعہٕ کران۔ ییٖژاہ تیٚلہِ ٲسٕم سپدان، ییٚلہِ بہٕ روحٲنی جنگ کٮ۪ن سیمینارن منٛز ٲسٕس گژھان پرٛٮ۪تھ ہفتہٕ۔ مگر مےٚ ٲسۍ نہٕ کینٛہہ لُکھ جان باسان، لول برُن اوس سٮ۪ٹھاہ دوٗر۔ وٕچھِو، بہٕ چھَسو پٔزۍ پٲٹھۍ پوٚز وَنان۔ وٕچھِو، مےٚ چھِ اَکھ کَتھ ہیٚچھمٕژ، یوٚدوَے تُہۍ پرٛچار چھِو یا زانٛہہ چھِو پرٛچارٕکۍ بننٕکۍ وۄمید تھاوان، یا وعدٕ چھِو ہیٚچھناوَن وٲلۍ، یا چھِو تُہۍ گٮ۪وَن وٲلۍ، یا چھِو لُکَن برٛونٛہہ کَنہِ کینٛہہ تہِ کَرَن وٲلۍ، بہٕ وَنو تۄہہِ کینٛہہ، یہِ سَمجھُن چھُ تُہٕنٛدِ باپَتھ ضروٗری زِ یہِ لُکَن برٛونٛہہ کَنہِ چھِو کران، تہٕ تَمیُک مۄل چھُنہٕ آسان، یوٚدوَے تُہۍ پننِس گرس منٛز تنہٲیی منٛز چھِو نہٕ کران۔ تۄہہِ میلہِ نہٕ بالکل تہِ خطاب، تُہنٛدِ زندگی منٛز آسہِ نہٕ بالکل تہِ طاقت۔ یہِ تُہۍ کٔرِو، سُہ ترٛٲیِو نہٕ کٲنٛسہِ پٮ۪ٹھ تہِ کانٛہہ اثر، یوٚدوَے نہٕ تُہۍ کُنہِ زَنہِ خۄدایَس برٛونٛہہ کَنہِ تہِ زندگی زُوِو، یۄس خاص مثال آسہِ پرٛٮ۪تھ تَمہِ چیٖزُک، یَتھ پٮ۪ٹھ یقیٖن کرنُک چھِو تُہۍ دعوٕ کران، تَتھ مُتعلق چھَنہٕ کَتھ کَرٕنۍ۔ یہِ ٲس کٲفی آسان، یوٚدوَے تُہۍ طاقت چھِو یژھان تہٕ تۄہہِ پیٚیہِ تَتھ پٮ۪ٹھ عمل کرُن ہمیشہٕ۔ آمیٖن۔ تہٕ تُہۍ چھِو زانان، مےٚ چھِ اکھ ذٲتی زندگی، بہٕ چھَس نہٕ صرف ٹی وی کِس ڈبس منٛز روزان، مےٚ چھِ زندگی۔ بہٕ چھَس نانۍ، مٲج، دۄنوَے۔ مےٚ چھِ ژور جوان شُرۍ، اکھ نۄش چھَم، زامتٕرۍ چھِم، اکھ خانٛدار چھُم تہٕ اکھ ٹیٖچر آسنہٕ کِنۍ تہٕ خۄداے سٕنٛدِ پننہِ زندگی پٮ۪ٹھ بُلاو پوٗرٕ کرنہٕ علاوٕ چھَس بہٕ اکھ خانٛدارِنۍ، اکھ مٲج چھَس، نانۍ چھَس۔ میٲنۍ مٲج تہٕ ماس دۄنوَے چھِ 80 ؤرشہِ، میون مول تہٕ ماسوٗ دۄنوَے چھِ گُزریمٕتۍ، اَوٕ کِنۍ چھِ تِہنٛز دیکھ بھال ہٕنٛز ذِمہٕ دٲری مےٚ پٮ۪ٹھ۔ بہٕ چھَس نہٕ صرف پرٛچار کرن واجیٚنۍ، بہٕ چھَس بیٚیہِ تہِ کینٛہہ۔ بہٕ چھَس مٲج، ماس، خانٛدارِنۍ، کوٗر، نانۍ تہٕ ہَش تہِ۔ بہٕ ہٮ۪کہٕ نہٕ تِمو منٛز کُنہِ تہِ ذِمہٕ دٲری نِش بٔچِتھ، صرف اَمہِ باپتھ زِ بہٕ چھَس ٹی ویَس پٮ۪ٹھ یِوان۔ تہٕ بہٕ چھَس کھڑا روزنہٕ باپتھ ساس بٔدٮ۪ن لچھِ بٔدٮ۪ن لُکن برٛونٛہہ کنہِ پٔزۍ پٲٹھۍ آسان۔ تہٕ میٛانہِ تصویٖر چھِ پرٛٮ۪تھ جایہِ آسان۔ خۄداے چھُ وَنان، "شاباش، گژھ تہٕ چھَل کینٛہَن لوٗکَن ہٕنٛدۍ کھۄر تہٕ ژھۄپہٕ کٔرِتھ بیٚہہ۔" میانہِ خیالہٕ چھِو تُہۍ سٲری مےٚ جان پٲٹھۍ زانان پرٛزناونہٕ کِنۍ۔ بہٕ چھَس نہٕ کُنہِ چیٖزٕ باپتھ بچہِ کتھ کران۔ بہٕ چھَسو پوٚز وَنان، بہٕ ٲسٕس مایوسی سۭتۍ لگ بگ ختم گٔمٕژ، یوٚتام نہٕ مےٚ یہِ سمجھ آو۔ کیٛازِکہِ أسۍ چھِ اکھ نوکر آسنُک خلافت کران، أسۍ چھِ جدوجہد کران۔ سٲنۍ جسمس منٛز چھُنہٕ یُتھ کینٛہہ تہِ یِتھ أسۍ کرُن چھِ یژھان۔ بایبل مُطٲبِق پزِ اَسہِ جلدی یہِ کرُن، چاہے موسم کیُتھ تہِ آسہِ، چاہے سُہ سہوٗلیت وول آسہِ یا نہ۔ ییٚلہِ سُہ جان محسوٗس سپدِ یا جان سپدِ نہٕ محسوٗس، اکھ کتھ بوٗزِو۔ أسۍ چھِ پننیو اتھو منٛز سٮ۪ٹھاہ موقعہٕ نیرنہٕ دِوان تہٕ أسۍ چھِ زٲنِتھ ہٮ۪کان زِ تِم ٲسۍ موقعہٕ، أسۍ چھِ تِمن بور سمجھان، أسۍ چھِ تِمن رُکاوٹ سمجھان۔ عیسیٰ دٔسۍ کوٚرمُت پرٛٮ۪تھ کانٛہہ کرشمہٕ کوٚر تِمو تیٚلہِ، ییٚلہِ تِم کُن نیران چھِ ٲسمٕتۍ تہٕ وتہِ اوس تِمن کانٛہہ رُکاوان۔ ہیٚچھِو کینٛہہ تِمو منٛز۔ بہٕ چھَس نہٕ زانان۔ سون دٮ۪ماغ کتہِ چھُ زیادٕ تر آسان، مگر أسۍ چھِنہٕ تمہِ کُن زیادٕ ظۄن دِوان، یہِ أسۍ أنٛدۍ پٔکۍ چھُ سپدان۔ لوٗکھ چھِ مویوٗس، تنہا چھِ، تِم چھِ بھٹکیمٕتۍ تہٕ زکھلت تہٕ تِم چھِ سٮ۪ٹھاہ دُکھی، تۄہہِ چھُنہٕ آیندٕ۔ دُعا کٔرِتھ خۄدایس یہِ پرٛژھُن زِ تُہنٛز خدمتگٲری کیٛاہ چھِ۔ بہٕ ونو تۄہہِ اکھ کتھ۔ زانٛہہ مہٕ ؤنِو آیندٕ، کاش خۄداے ونہِ ہے زِ میٲنۍ خدمتگٲری کیٛاہ چھِ۔ بہٕ چھَس یِتھٮ۪ن لوٗکن دٔسی ونان تھٔچمٕژ، یِمن آزٲدی وِزِ 15-20 ؤری لگ بگ، کاش خۄداے ہاوِ ہے مےٚ، مےٚ کیٛاہ چھِ کرنٕچ وۄمید، بہٕ چھَس سٮ۪ٹھاہ مُشکِلس منٛز، بہٕ کیٛاہ کرٕ؟ ویسے چرچٕچ سیٖٹ گرم کرنہٕ باپتھ نہٕ۔ أسۍ چھِ أنٛدری سٲری تِمن ویٹھٮ۪ن مسیحن ہی۔ بہٕ چھَس أنٛدرِم کتھ کران، بہٕ چھَس نہٕ بے عزت بننٕچ کوٗشش کران۔ بہٕ چھَس یہِ ونان، سٲنۍ روح چھِ وعدٕ کھۄتہٕ ویٹھۍ، أسۍ چھِ پانناوان وعدٕ، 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 پاننومُت وعدٕ، وعدٕ۔ کوٚت چھُ گژھُن؟ برٛونٛہہ بہٕ چھَس چرچ گژھان، تھوڑا وعدٕ پانناو، ییٚمہِ ہفتہٕ چھُ مےٚ دۄیہِ خٲر ترٛاوُن۔ او، مےٚ سٮ۪ٹھاہ مسرت سپدان۔ ہیلیلویا۔ تُہۍ چھِو زانان سسٹر جانسنز، بہٕ ٲسٕس بیٛاکھ کانٛہہ چرچ روزنہٕ باپتھ ژھانٛڈان، پوٚز چھَسا وَنان، پوٚز چھَسا وَنان۔ مےٚ چھُ باسان، مےٚ چھُنہٕ وُنہِ تہِ کینٛہہ غذا میلان، وُنہِ تہِ۔ تہٕ تُہۍ چھِوٕ سُہ پادٕر زانان؟ سُہ درٛاو پٔتمہِ ہفتہٕ مےٚ دٔچھِنۍ کِنۍ تہٕ نہ مِلووُن مےٚ سۭتۍ اَتھٕ، نہ کٔرٕن کَتھ تہٕ نہ اَسُن۔ تہٕ پٔتمہِ رٮ۪تہٕ اوس میون نیٚچوٗ ہسپتالَس منٛز دٲخٕل تہٕ سُہ آو نہٕ پانہٕ تٔمِس میلنہِ تہِ۔ تٔمۍ اوس تَسٕنٛز خبر پرٛژھنہٕ باپتھ اکھ نفر سوٗزمُت۔ اَمیُک وجہ وَنو، کیٛازِکہِ أسۍ چھِ سونٛچان، میون کیٛاہ سپدِ، میون کیٛاہ سپدِ؟ تُہۍ چھِو نہٕ مےٚ جان محسوٗس کران، تُہۍ چھِو نہٕ میانہِ باپتھ کینٛہہ کران۔ بہٕ، بہٕ، بہٕ۔ اچھا۔ عیسیٰ چھُ تۄہہِ برونٛہہ کُن پکان تہٕ ونان، وعدٕ باہ۔ ییٚلہِ تٔمۍ تِہنٛدۍ کھۄر چھٔلۍ تہٕ پلو ژھٕنِتھ بیوٗٹھ تہٕ تس لوٚگ وننہِ، کیٛاہ ژےٚ توٚری فِکری مےٚ کیٛاہ کوٚرمَے ژےٚ سۭتۍ؟ ژٕ چھُکھ مےٚ مسیح تہٕ خۄداے ونان۔ جان چھُم ونان، کیٛازِکہِ بہٕ چھُس سُے، یوٚدوَے مےٚ خۄدا تہٕ مسیح ٲسِتھ چون کھۄر چھٔلۍمَے، تہٕ ژےٚ تہِ پزہنَے اکھ أکۍ سٕنٛدۍ کھۄر چھلٕنۍ پزہنَے۔ کیٛازِکہِ مےٚ ہوومَے ژےٚ نموٗنہٕ زِ مےٚ سۭتۍ کوٚرُم ژٕ تہِ کر تہِ۔ بہٕ چھُس ژےٚ پوٚز پوٚز ونان، خدمت گار چھُنہٕ مےٚ ہوومَے ژےٚ تہِ نموٗنہٕ۔ بہٕ چھُسَے ژےٚ پوٚز پوٚز ونان، خدمت گار چھُنہٕ پننِس مٲلکہٕ سٕنٛدۍ بوٚڑ آسان تہٕ نہ سوزنہٕ آمُت پننِس سوزن وٲلِس نِش۔ دوٚیمٮ۪ن لفظن منٛز أکۍ أکِس ونو، یوٚدوَے بہٕ ہٮ۪کہٕ یہِ کٔرِتھ تہٕ ژٕ ہٮ۪ککھ تہِ کٔرِتھ، یوٚدوَے یہِ جان چھُس نہٕ ہٮ۪کان کٔرِتھ، تیٚلہِ چھُکھ نہٕ ژٕ تہِ جان یہِ کٔرِتھ ہٮ۪ککھ۔ پٔزۍ پٲٹھۍ ہٮ۪ککھ نہٕ ژٕ تہِ کٔرِتھ، اگر نہٕ بہٕ یہِ ہٮ۪کہٕ کٔرِتھ۔ مےٚ چھُ وعدٕ سدا ٹوٹھ، کیٛازِکہِ یہِ چھُ مےٚ فِکر مند کران، کیٛازِکہِ حقیقتاً ٲسٕس نہٕ بہٕ خۄشحال مسیح۔ مےٚ اوس نہٕ خۄش کرُن یوٗت آسان۔ ٲخٕر کار آیَس بہٕ دُکھی گٔژھِتھ تنگ تہٕ مےٚ نِش ٲسۍ تِم سٲری چیٖز، یِم بہٕ سونٛچان ٲسٕس، یِم تھاوَن مےٚ خۄش۔ بہٕ وَنو، ٲسۍ تِم سٲری مےٚ نِش، یِم مےٚ خۄش تھاوہن۔ تہٕ بہٕ لٔجِس خۄدایَس دۄہے دِنہِ، بہٕ کیٛازِ چھَس نہٕ خۄش؟ تٔمۍ ووٚننَم، ژٕ چھَکھ خۄد غرض۔ زون دِ وعدٕ سدا۔ تُہۍ چھِو یِم کتھٕ زانان، یوٚدوَے تُہۍ تِمن پٮ۪ٹھ پٔکِو تہٕ فتح چھِو۔ کیٛاہ تۄہہِ توٚروٕ فِکرِ؟ قٕسمت وٲلۍ تہٕ سٮ۪ٹھاہ خۄشحال، قٕسمت وٲلۍ تہٕ خۄشحال۔ تُہۍ چھِو قٕسمت وٲلۍ تہٕ خۄشحال، قٕسمت وٲلۍ تہٕ خۄشحال، قٕسمت وٲلۍ تہٕ خۄشحال، قٕسمت وٲلۍ تہٕ خۄشحال۔ یوٚدوَے تُہۍ یِم کتھٕ زانان چھِو، تۄہہِ پٮ۪ٹھ پکان چھِو، مگر بہٕ ہٮ۪کو تۄہہِ ؤنِتھ، یہِ وعدٕ بوٗزِو، کیٛاہ چھُ تۄہہِ سپدن وول یہِ شیٚچھ بوٗزِتھ، یۄس تۄہہِ آز بوٗزوٕ، یوٚدوَے تُہۍ پٔکِو نہٕ تتھ پٮ۪ٹھ، تہٕ شاید ما بٲیِو نہٕ تُہۍ دُکھی۔ اوہ! بہٕ چھَس زانان لوٗکَن چھُنہٕ خۄش کران ییٚلہِ أسۍ یہِ کَتھ چھِ کران، مگر تُہۍ چھِو زانان، عیسیٰ اوس یِتھ کٔنۍ کَتھ کران تہٕ تَس چھُ پَے تَمیُک وجہ کیٛاہ اوس۔ کیٛازِکہِ تِمن اوس لُکن سۭتۍ محبت۔ بہٕ چھَس تۄہہِ سۭتۍ یوٗتاہ محبت کران زِ بہٕ کھارو تۄہہِ یوٗتاہ شرارت، تۄہہِ تَمہِ سۭتۍ مدد میلہِ۔ یہِ چھُ بالکل پوٚز۔ مےٚ چھُنہٕ پننِس پرچار کرنہٕ کِس طریٖقس پٮ۪ٹھ قوبوٗ۔ خۄدایَن چھُ مےٚ سُہ طریٖقہٕ دیُتمُت، مےٚ چھُ سُہ وَنُن آسان، یہِ چھُ مےٚ وَنُن چھُ دِوان۔ تہٕ تُہۍ چھِو زانان، بہٕ چھَس تۄہہِ محبت سان وَنان۔ بہٕ چھَسو نہٕ تۄہہِ تیُتھ کینٛہہ وَنان، یہِ تۄہہِ خۄدایَن چھُنہٕ مےٚ ووٚنمُت آسان۔ یوٚدوَے تۄہہِ سنبھالنہٕ باپتھ پرٛٮ۪تھ ہفتہٕ نٮ۪صف چرچس چھِ کوٗشِش پٮ۪وان کرٕنۍ، تیٚلہِ یِیِو ہوشس منٛز۔ اَکہِ زنانہِ ووٚن، فادر ٹامی برٛنِتھ اَسہِ نِش یِتھ، بہٕ چھَس بٔڑ مویوٗس، فادر ٹامی، بہٕ چھَس ژےٚ نِش ہنا مشورٕ یژھان۔ تِمو ووٚنُن، دراصل چھُس ییٚمہِ ہفتہٕ سٮ۪ٹھاہ مصروٗف، یہِ ہٮ۪کہٕ نہٕ کٔرِتھ۔ تِمو ووٚن، ژٕ ہٮ۪ککھا بیٚیہِ ہفتہٕ یِتھ تہٕ بہٕ دِمے ژےٚ مشورٕ؟ زنانہِ ووٚنُس، بہٕ چھَس نہٕ زانان تَتھ دوران کیٛاہ کَرٕ بہٕ، بہٕ چھَس بَڑٕ مویوٗس، مےٚ چھُنہٕ معلوٗم بہٕ روزا توٚتام کِنہٕ نہ۔ تِمو ووٚنہَس، بہٕ وَنَے ژےٚ کیٛاہ پَنُن کَرنہٕ، بہٕ چھُس زانان زِ ژٕ چھَکھ سٮ۪ٹھاہ جان بِسکِٹ بَناوان، کیٛازِکہِ مےٚ چھِ تِم کھیٚمٕتۍ۔ بہٕ چھُس ژٕ بَناو تِم بِسکِٹ تہٕ تِم بٲگراو۔ تٔمۍ ووٚن، اوہ، ٹامی، مےٚ ووٚن، کیٛاہ ژٕ کَرکھا میٛانہِ باپَتھ یہِ؟ کیٛاہ ژٕ کَرکھا مےٚ پٮ۪ٹھ یقیٖن کٔرِتھ میٛانہِ باپَتھ؟ ہفتہٕ گُزریو، سۄ آیہِ نہٕ واپس۔ اَکہِ دۄہ ٲس چرچہِ منٛز نیران تہٕ سۄ زنان تہِ درٛاے۔ تَمہِ ساتہٕ پرُژھ تٔمۍ، "ژٕ آیَکھ نہٕ، ژےٚ اوسُے مشورٕ ہیوٚن، ژےٚ اوسُے مسلہٕ مٲیوٗسی ہُنٛد۔" زنانہِ ووٚنُس، "مےٚ میج آزٲدی، مےٚ ہیٚتۍ بِسکِٹ بناوٕنۍ شروٗع کرٕنۍ۔ اَوٕ کِنۍ شاید ہٮ۪کو بہٕ تۄہہِ ؤنِتھ، گٔژھِو تہٕ بنٲیِو تھوڑا بِسکِٹ، گٔژھِو تہٕ چٔلِو کٲنٛسہِ ہٕنٛدۍ کھۄر تہٕ کٲنٛسہِ کُن وٕچھِتھ گٔژھِو خۄش، کٲنٛسہِ نِیِو ہسپتال پٮ۪ٹھ پننہِ گاڑِ منٛز تہٕ ترٛٲیِوُن گرٕ سُہ۔" وٕچھِو، تُہۍ چھِو وٕنکٮ۪ن پٮ۪ٹھ سٮ۪ٹھاہ خۄش سپدان تہٕ سۄ خوشی چھِو نہٕ برداشت ہٮ۪کان کٔرِتھ۔ میون مطلب چھُ، ییٚتہِ چھِ بجلی بُتھِ پرٛزلان، پرٛچار چھُ اصل، موسیٖقی چھِ جان، اَوٕ کِنۍ چھِو تُہۍ وَنان، آ، مگر توٚتام پرٛٲرِو، یوٚتام تُہۍ صُبحس ؤتھِتھ تہٕ تُہُنٛد ہارمون آسہِ گڑبڑی مچٲومٕژ، خاص کٔرِتھ اگر تُہۍ بچہِ وٲنٛسہِ ہٕنٛدۍ چھِو تہٕ وَنان چھِو، "او ہے عیسیٰ، مےٚ نہِ کِچنَس تام عیسیٰ۔ بہٕ چھَس کافی بَناوٕنۍ یَژھان، خۄدایا رحم کر۔" واریاہ لَٹہِ صُبحَس یہِ گژھنَس پَتہٕ چھَس بہٕ ڈیوَس وَنان بوزان، بہٕ چھَس وۄمید کران زِ سُہ شۄنٛگہِ ژیر تام۔ مگر سُہ چھُ وَنان، "کیٛاہ ژٕ بَناوکھٕ کافی؟" ساروی کھۄتہٕ شرارت کھارن واجٮ۪ن کَتھ چھِ یہِ زِ یوٚدوَے بہٕ تہِ کرنہٕ باپتھ تیار تہِ گژھٕ، تی چھِ اَتھ مُتعلق سٮ۪ٹھاہ اصوٗل آسان زِ مےٚ کِتھ کٔنۍ پَزِ بَناوٕنۍ۔ مےٚ سۭتۍ سفر کرن وٲلِس چھِ زانان، بہٕ چھَس پَزر وَنان۔ مےٚ چھُ اکھ پیپر نیپکِن رَٹُن آسان، پتہٕ مُڑاوُن، تَمہِ پتہٕ تَسُن۔ کافی پیالہٕ تہٕ نیپکِن پٮ۪ٹھ تھاوُن آسان، کیٛازِکہِ ڈیو چھُ اکھ میکینِکل انجینئر۔ ییٚمہِ کمرٕ گرم تھاونہٕ باپتھ ایئر کنڈیشن منٛز کٲم کرنٕچ تہٕ تِژھ گرمی مُتعلق زانان زِ تاپھ کوٚت کُن چھُ گژھُن، تہٕ سُہ اوس نہٕ یژھان تہِ، اَوٕ کِنۍ مےٚ یی۔ اَمہِ باپتھ گوٚژھ تَتھ سٮ۪ٹھاہ دۄد، مگر پوٚژھ نہٕ زیادٕ۔ یِتھِس وقتس پٮ۪ٹھ پیٚیہِ تۄہہِ یہِ شیٚچھ یاد تھاوٕنۍ، یِتھِس وقتس پٮ۪ٹھ پنٕنۍ تۄہہِ وٕچھُن۔ کیٛاہ تُہۍ ہیٚکوا تیٚلہِ یہِ وٕچھِتھ؟ پٔزۍ پٲٹھۍ ہیٚکوا تُہۍ وٕچھِتھ؟ تۄہہِ پیٚوٕ یِتھٮ۪ن وقتن پٮ۪ٹھ یہِ ہیٚچھُن تہٕ وٕچھُن۔ تۄہہِ پیٚوٕ یہِ وٕچھِتھ تھاوُن یِتھٮ۪ن وقتن پٮ۪ٹھ۔ آمیٖن، سسٹر جویس۔ او، بہٕ چھَس آز کھۄر چھلان۔ خۄدا سٕنٛزِ نظرِ سۭتۍ اگر وٕچھو پٔزۍ جان کتھ چھِ دوٚیمٮ۪ن جٲنی کرٕنۍ۔ أسۍ کیُتھ ورتاو چھِ لوٗکن سۭتۍ کران، یہِ چھُ بڑٕ اہم۔ تہٕ أسۍ پزِ تہِ کرنہٕ باپتھ تیار روزُن، چاہے أسۍ کیازِ پیٚیہِ نہٕ تمہِ باپتھ قۄربٲنی دِنۍ۔ زٲنی کٔرِو، نتیٖجہٕ نیرِ ٲخرس ہمیشہِ تُہُنٛد دۄیہِ خٲر بٔنِتھ۔ یوحنا 13:17۔ اَسہِ چھُ دوٚیمٮ۪ن باپتھ دۄیہِ خٲر بنُن ہیٚچھُن، تاکہِ تُہۍ چھِو یِم کتھٕ زانان، یوٚدوَے تِمن پٮ۪ٹھ پٔکِو تہٕ جان روٗزِو۔ تہٕ أسۍ چھِ یہِ تٲکیٖد کرُن یژھان زِ أسۍ دِ بیٚیِمٮ۪ن لوٗکن ہٕنٛز مدد کران۔ مےٚ چھِ کینٛہہ ؤری برٛونٛہہ تہٕ خۄداے سٕنٛز بڑُن چھِ یژھان، تیٚلہِ پزِ اَسہِ تَمہِ مضموٗنُک مُطالعہٕ کرُن، یہِ تِمن باپتھ ساروی کھۄتہٕ اہم چھُ۔ اَوٕ کِنۍ چھَسو بہٕ تۄہہِ منٛگناونہٕ باپتھ وَنان، یہِ پٔرِو، بوٗزِو یہِ تہٕ بٔنِو دربار باپتھ گۄڈٕنِکۍ کھۄتہٕ بوٚڑ دۄیہِ خٲر۔ تُہۍ چھِو اَسہِ جویس مایر منسٹری منٛز واریاہ ٹٲٹھۍ، یوٗتاہ تۄہہِ سوٗنٛچمُت تہِ آسِوٕ نہٕ۔ أسۍ چھِ تُہُنٛد تہٕ تُہنٛدٮ۪ن دوستن ہُنٛد شُکر گُزار۔ تۄہہِ کٔروٕ یہِ منسٹری سٲرسٕے دُنیاہَس منٛز مشہوٗر تہٕ یہِ منسٹری گٔے کامیاب۔ أسۍ چھِ اِکوَٹہٕ فاقہٕ ہٮ۪تن کھٮ۪ن دِوان تہٕ غریٖبن پلو دِوان تہٕ عیسیٰ سُنٛد یہِ اُپدیش دُنیاہَس تام واتناوان۔ مہربٲنی کٔرِتھ کٔرِو تُہۍ رابطہٕ قٲیِم یا گٔژھِو jmmindia.org یَس پٮ۪ٹھ أزۍ اَسہِ سۭتۍ پنٕنۍ دُعا بٲگراونہٕ باپتھ، بیٚیہِ سانٮ۪ن بیٚین ذٔریعن مُتعلق زاننہٕ باپتھ۔ وٕچھِو سانہِ کانفرنسہِ ہُنٛد شیڈول تہٕ یِیِو اَسہِ سۭتۍ پارٹنر بٔنِتھ، تِکیازِ أسۍ چھِ سٲرسٕے دُنیاہَس منٛز عیسیٰ سُنٛد محبت۔